بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر چِکن تہٕ مَشروٗم کِتھ پٲٹھۍ چھِ یِوان بَناونہٕ۔ ویٖڈیو سٹارٹ کرنہٕ برٛونٛہہ، اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام۔ چلو کَرو أسۍ أزِچ ریسِپی تیٚلہِ سٹارٹ۔ ییٚتٮ۪ن چھُ مےٚ چِکن نیُمُت، اَتھ چھِ پیٖسِز بَنٲیِتھ۔ یہِ چھوٚل اَسہِ اَصٕل پٲٹھۍ۔ وۄنۍ کَرو یہِ أسۍ یَتھ بانَس منٛز ایڈ۔ کَرو أسۍ اَتھ منٛز آب ایڈ اَمہِ پَتہٕ۔ وۄنۍ کَرو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ ایڈ تہٕ تھاوو گیسَس پٮ۪ٹھ تہٕ اَنوس اَکھ گرٛٮ۪کھ۔ اَتھ آیہِ وۄنۍ گرٛٮ۪کھ ییٚتٮ۪ن تہٕ وۄنۍ ژھٕنو أسۍ اَتھ یہِ آب پھیٲرِتھ تہٕ یہِ چھَلو أسۍ وۄنۍ بیٚیہِ سرٕد آبہٕ تہٕ تَمہِ پَتہٕ کَرون یہِ أسۍ فرٛاے۔ نیوٗ وۄنۍ اَسہِ بیٚیہِ یہِ بانہٕ تہٕ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ تیٖل ییٚلہِ گرم گژھِ تہٕ اَتھ منٛز کَرو أسۍ چِکن پیٖسِز ایڈ تہٕ کَروکھ یِم أسۍ فرٛاے۔ یِم چھِ اَسہِ ڈیٖپ فرٛاے کَرٕنۍ۔ چِکن گوٚو ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے تہٕ یہِ کَڑون أسۍ وۄنۍ بانَس پٮ۪ٹھ نٮ۪بَر۔ وۄنۍ چھِ اَسہِ ییٚتٮ۪ن مَشروٗم نِمٕتۍ، یِمَن بَناوو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ پیٖسِز بَنٲیِتھ چھٔلۍ یِم اَسہِ۔ یَپٲرۍ نِم مےٚ تٲو، اَتھ منٛز کوٚر مےٚ آب ایڈ، بیٚیہِ ترٛٲیِم مَشروٗم تہِ أتھۍ منٛز، بیٚیہِ ترٛاوو أسۍ یِمَن منٛز لیٚدرِ چمچہٕ اَکھ تہٕ یِمَن تہِ اَنو أسۍ پھُکَر اَکھ۔ ییٚتٮ۪ن آو مَشروٗمَن پھُکَر تہٕ وۄنۍ پھیٛارو أسۍ یِمَن یہِ آب۔ نِمو أسۍ بیٚیہِ سُے بانہٕ، یَتھ منٛز اَسہِ چِکَن توٚل، مگر اَمہِ منٛز کَڑو أسۍ اوٚڑ تیٖل نٮ۪بَر، تِکیٛازِ یہِ چھُ تیٖل واریاہ اَتھ منٛز۔ وۄنۍ کَرو یَتھ تیٖلَس منٛز أسۍ سَبٕز ٲلہٕ زٕ، بَجہِ ٲلہٕ زٕ، دالچیٖن تہٕ بیٚیہِ رۄہنہٕ چمچہٕ اَکھ ایڈ تہٕ کَرو تھوڑا فرٛاے یِم۔ ییٚلہِ فرٛاے گژھِ مصالہٕ تہٕ اَمہِ منٛز کَرو أسۍ یَتھ گَنٛڈٕ پھوٚل اَکھ ایڈ تہٕ کَرو أسۍ گَنٛڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے۔ پَتہٕ کَرو أسۍ اَتھ منٛز مَشروٗم ایڈ تہٕ یِم تہِ کَرو أسۍ فرٛاے۔ گَنٛڈٕ چھُنہٕ اَسہِ اَتٮ۪ن برابر فرٛاے کَرُن کینٛہہ، گَنٛڈٕ چھُ اَسہِ ہاف فرٛاے کَرُن تہٕ پَتہٕ چھِ اَسہِ کَرٕنۍ مَشروٗم اَتھ منٛز ایڈ تہٕ پَتہٕ چھِ کَرٕنۍ یِم اَسہِ اِکوَٹَے فرٛاے۔ وۄنۍ چھِ ییٚتٮ۪ن مےٚ مصالہٕ نِمٕتۍ، مرژٕوانٛگَن چمچہٕ زٕ، لیٚدرِ چمچہٕ اَکھ، بٲدیان پاوڈر چمچہٕ اَکھ، کورینڈر پاوڈر اَکھ، نوٗن چمچہٕ اَکھ تہٕ بیٚیہِ بلیک پیپر پاوڈر اوٚڑ چمچہٕ۔ وۄنۍ کَرو یِم مصالہٕ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرو تھوڑا آب أسۍ اَتھ ایڈ تہٕ کَرو أسۍ اَتھ وۄنۍ توٚتامَتھ کَرو یِم أسۍ فرٛاے، یوٚتامَتھ نہٕ اَتٮ۪ن تیٖل دِیہِ واپَس۔ وۄنۍ درٛاو اَتھ تیٖل نوٚن تہٕ وۄنۍ کَرو أسۍ یِم چِکَن پیٖسِز اَتھ منٛز ایڈ۔ چِکَن پیٖسِز ایڈ کٔرِتھ چھِ اَسہِ اَصٕل پَہَم مِکٕس کَرُن اَتھ سۭتۍ، مصالَس سۭتۍ۔ اَصٕل پٲٹھۍ مِکٕس گژھِ یہِ مصالَس سۭتۍ تہٕ اَمہِ پَتہٕ کَرو أسۍ اَتھ آب ایڈ۔ آبہٕ گِلاس اَکھ زٕ کَرو أسۍ اَتھ ایڈ۔ پٮ۪ٹھٕ اَتھ سَبٕز دانہِ وَل تہٕ تھاوو أسۍ یہِ توٚتامَتھ گیسَس پٮ۪ٹھ، یوٚتامَتھ اَتھ یہِ گرٛیوی یۄس چھِ، یہِ مۄٹہِ۔ چِکنَس آیہِ ییٚتٮ۪ن گرٛٮ۪کھ، یہِ چھُ گرٛٮ۪کان ییٚتٮ۪ن، مگر یہِ چھُ اَسہِ وٕنہِ أتھۍ پٮ۪ٹھ تھاوُن لگ بگ 10-15 مِنَٹ تامَتھ۔ اَتھ چھُ اَسہِ یہِ رَس یُس چھُ، یہِ گژھِ اَتھ موٚٹ گژھُن۔ لگ بگ 10-15 مِنَٹ گٔژھِتھ دِژ اَسہِ نظر تہٕ سون یۄس أزِچ ریسِپی چھِ، یہِ چھِ تیار گٔمٕژ۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیر، پنُن فیٖڈبیک دیٖزیو کمنٹ سیکشنس منٛز۔ اللہ حافظ۔